بچو، مےٚ چھِ اُمید زِ تُہۍ ٲسِو سٲری ٹھیٖک۔ تۄہہِ چھو پتہ زِ اَسہِ مۄکلو سبق نمبر 9 پٔرِتھ، اَسہِ کٔر تَمِچ مشق تہِ ختم۔ آز چھُ اَسہِ سبق نمبر 10 پَرُن، ییٚمیُک ناو چھُ گِنٛدُن درٛۄکُن۔ ٹھیٖک چھا؟ تُہۍ کٔرِو پنٕنۍ کشمیٖری بُک تہٕ کٔرِو پیج نمبر 30۔ آپ نکالیے پیج نمبر 30۔ سبق کا نام ہے گِنٛدُن درٛۄکُن۔ اور لیسن نمبر ہے 10۔ آپ نکالیے پیج نمبر 30۔ صحت مند روزنہٕ خٲطرٕ چھُ گِنٛدُن درٛۄکُن ضروٗری۔ اَمہِ سۭتۍ چھُ اِنسان خۄش روزان، غم تہٕ فِکِر چھَس ژَلان۔ کھٮ۪ن چھُ اَصٕل پٲٹھۍ شرٛپان، خوٗن چھُ رَگَن منٛز گردش کران۔ صُبحٲے ورزش کٔرِتھ چھُ اِنسان دۄہٕے دۄہَس تازٕ روزان۔ یُس اِنسان گِنٛدان درٛۄکان چھُنہٕ، سُہ چھُ پرٛٮ۪تھ ساتہٕ سُستہٕ آسان، کمزور چھُ روزان، بٮ۪مارِ تہِ چھَس پوران، پرنَس لیکھنَس کُن چھُس نہٕ دِل لگان۔ دانا لُکن ہُنٛد وَنُن چھُ زِ صحت مند جسمس منٛز چھُ صحت مند دٮ۪ماغ آسان، اَوَے کیٛاہ گژھِ پرنَس لیکھنَس سۭتۍ سۭتۍ گِنٛدُن درٛۄکُن تہِ۔ مائی ڈِیَر سٹوڈنٹس، ایک بار پھر رِپیٖٹ کریں گے۔ گِنٛدُن درٛۄکُن۔ صحت مند روزنہٕ خٲطرٕ چھُ گِنٛدُن درٛۄکُن ضروٗری۔ اَمہِ سۭتۍ چھُ اِنسان خۄش روزان، غم تہٕ فِکِر چھَس ژَلان، کھٮ۪ن چھُ اَصٕل پٲٹھۍ شرٛپان، خوٗن چھُ رَگَن منٛز گردش کران۔ صُبحٲے ورزش کٔرِتھ چھُ اِنسان دۄہٕے دۄہَس تازٕ روزان۔ یُس اِنسان گِنٛدان درٛۄکان چھُنہٕ، سُہ چھُ پرٛٮ۪تھ ساتہٕ سُستہٕ آسان، کمزور چھُ روزان، بٮ۪مارِ تہِ چھَس پوران، پرنَس لیکھنَس کُن تہِ چھُس نہٕ دِل لگان۔ دانا لُکن ہُنٛد وَنُن چھُ زِ صحت مند جسمس منٛز چھُ صحت مند دٮ۪ماغ آسان، اَوَے کیٛاہ گژھِ پرنَس لیکھنَس سۭتۍ سۭتۍ گِنٛدُن درٛۄکُن تہِ۔ مائی ڈِیَر سٹوڈنٹس، آج کا جو ہمارا ٹاپک ہے وہ ہے گِنٛدُن تہٕ درٛۄکُن، ٹھیٖک ہے؟ میٖنز کہِ ورزش کرٕنۍ، گِنٛدُن، میٖنز کہِ اچھا کھانا کھانا، ٹھیٖک ہے؟ صحت مند روزنہٕ خٲطرٕ چھُ گِنٛدُن درٛۄکُن ضروٗری۔ دَپان، اگر اَسہِ صحت مند چھُ پَنُن پان تھاوُن تہٕ اَسہِ پَزِ گِنٛدُن درٛۄکُن ضروٗری۔ اَمہِ سۭتۍ چھُ اِنسان خۄش روزان، اَمہِ سۭتۍ چھُ اِنسان واریاہ خۄش روزان، غم تہٕ فِکِر چھِ اِنسانَس ژَلان۔ یُس أسۍ کھٮ۪وان چھِ، سُہ چھُ اَصٕل پٲٹھۍ شرٛپان، خوٗن چھُ رَگَن منٛز اَصٕل پٲٹھۍ دورٕ کَران۔ صُبحٲے ورزش کٔرِتھ چھُ اِنسان دۄہٕے دۄہَس تازٕ روزان۔ ییٚلہِ أسۍ صُبحن ورزش چھِ کران، ییٚلہِ أسۍ صُبحن سُلی وۄتھو، پتہٕ کرو ورزش تہٕ اِنسان چھُ دۄہٕے دۄہَس، میٖنٕز کہِ دۄہَس چھُ سُہ روزان تازٕ۔ یُس اِنسان گِنٛدان درٛۄکان چھُنہٕ، سُہ چھُ پرٛٮ۪تھ ساتہٕ سُستہٕ آسان۔ وۄنۍ وٕچھُن تُہۍ سُہ اِنسان یُس نہٕ صُبحن سُلہِ وۄتھِ نہٕ کینٛہہ، صُبحن ورزش کرِ نہٕ کینٛہہ، سُہ چھُ آسان سُستہٕ، میٖنٕز کہِ تٔمِس چھَنہٕ دۄہَس ہٮ۪کتھ آسان کینٛہہ۔ کمزور چھُ روزان تہٕ سُہ چھُ روزان کمزور، بٮ۪مارِ تہِ چھِ تَس زیادٕ پوران۔ میٖنٕز کہِ یُس اِنسان نہٕ گِنٛدِ، یُس اِنسان نہٕ ورزش کَرِ، تٔمِس اِنسانَس چھِ زیادٕ بٮ۪مارِ تہِ پوران۔ پَرنَس لیکھنَس کُن تہِ چھُس نہٕ دِل لَگان تہٕ تٔمِس چھُنہٕ، نہ چھُ سُہ پٔرِتھ ہٮ۪کان اَصٕل پٲٹھۍ، نہ چھُ سُہ یاد ہٮ۪کان اَصٕل پٲٹھۍ کٔرِتھ۔ دانا لُکَن ہُنٛد وَنُن چھُ زِ صحت مند جسمَس منٛز چھُ صحت مند دٮ۪ماغ آسان۔ دَپان، یِم ہسا دانا لوٗکھ چھِ آسان، تِہُنٛد وَنُن چھُ زِ ییٚلہِ اَسہِ صحت مند جسم آسہِ، تَمے سۭتۍ ہیٚکہِ اَسہِ صحت مند دٮ۪ماغ تہِ ٲسِتھ۔ اَوَے کیٛاہ گژھِ پَرنَس لیکھنَس سۭتۍ سۭتۍ گِنٛدُن درٛۄکُن تہِ۔ اَوَے پَزِ اَسہِ، أسۍ پَرو تہِ، أسۍ لیکھو تہِ، أسۍ یاد تہِ کَرو، مگر گِنٛدُن تہِ چھُ ضروٗری، تِکیٛازِ اَمہِ سۭتۍ چھُ سون جسم روزان صحت مند تہٕ صحت مند جسمَس منٛزٕے چھُ آسان صحت مند دٮ۪ماغ۔ مائی ڈِیَر سٹوڈنٹس، جو آج ہم نے یہ سبق پڑھا ہے، آپ اس کی ریڈنگ گھر پہ اچھے سے کرنا۔ آج کی کلاس کے لیے اتنا ہی، اگلی کلاس تک کے لیے فی امان اللہ۔